وَنان یوت یورٕ چھِ، تیُتھ مولا بخشُن، یَس ناو پرٛٮ۪تھ مُشکِلات آسان چھُ۔ یَوٕ سٲنۍ مُشکِلات تہِ گژھن آسان۔ مُٹھن پٮ۪ٹھ نامِ امیر المومنین علیہ السلام۔ کیٛاہ سپدان؟ چھم لبان جان۔ جوہر زبان، یعنی زیوِ چھُ تمام زیو چھِ پنٕنۍ حق ادٲیی کران تمہِ ساتہٕ، ییٚلہِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ مدح و اوصاف بیان چھِ۔ چھم لبان یعنی اتھ ٲسس چھُ، یہِ ٲس چھُ زر سپدان۔ امِچ حق ادٲیی چھِ گژھان، نتہٕ چھِ سٲری اعضاء و جوارح بیکار، اگر نہٕ ذکرِ امیر المومنین۔ کیازِ فرمٲیش چھِ جناب پیغمبر صلی اللہ علیہ وآلہ وسلم کران؟ ارشاد فرماوان، "زینوا مجالسکم بذکر علی"، زینت دِیِو پننٮ۪ن مجلسن امیر المومنین سٕنٛدِ ذکرٕ سۭتۍ، تِکیازِ "لأن ذکرہ ذکری و ذکری ذکر اللہ"، تِکیازِ علی سُنٛد ذکر ہسا چھُ میون ذکر۔ فرماوان پیغمبر، میون ذکر چھُ خداے سُنٛد ذکر۔ و ذکر اللہ عبادت، ذکر اللہ، خداے سٕنٛز عبادت، خداے سُنٛد ذکر چھِ عبادت۔ گویا أسۍ امیر المومنین علیہ السلام سٕنٛدۍ مدح چھِ کران، گویا چھِ أسۍ وٕنکیٚنس عبادت کران۔ مگر اتھ ناوس کوتاہ تھزر، اتھ امیر المومنین سٕنٛدِس ناوس کوتاہ بجر دیُتمُت پروردگار۔ یہِ ناو روزِ۔ منزل یُس سانہِ خٲطرٕ، تمام انسانن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ دشوار گُزار وقت۔ تتٮ۪تھ چھِ ضروٗرت مدتٕچ۔ بخشن نبی علیہ الصلوۃ والسلام صلوات۔ احادیثن منٛز چھُ روزان، پُلِ صراطٕچ منزل روزان سخت تریٖن آسہِ۔ تتٮ۪تھ چھِ مشکل کشا سٕنٛز ضروٗرت، یُس مشکل کشٲیی کرِ۔ یہِ ناو روزِ حساب تہِ عرصۂ تنگ پُلِ صراط۔ کرِ رس سُدھار، انشاءاللہ کرِ رس سُدھار۔ امید چھِ۔ مےٚ چھُنہٕ سُہ پونٛسہٕ پَرُن، مےٚ چھُنہٕ بس۔ یہِ کوٚرُم برخاست اَمہِ دٲیرٕ سَمنہٕ بٲگۍ۔ یہِ اوس سورُے۔ نَتہٕ اوس مےٚ دَردٕ پٮ۪ٹھَے تُلُن۔ خدا دِیِن جزائے خیر۔ امیر المومنین علیہ الصلوۃ والسلام مشکل کشٲیی کران یتھ دُنیاہس منٛز تہِ، تہٕ زیادٕ ضروٗرت چھِ آخرتس منٛز۔ ییٚتہِ اگر ہمدم کانٛہہ چھُ آسان، مددگارا کانٛہہ چھُ بنان، مگر آخرتس منٛز آسہِ نہٕ ماسوائے عمل کانٛہہ مددگار۔ تتہِ چھِ ضروٗرت مدتٕچ، لہذا امیر المومنین علیہ الصلوۃ والسلام کرو أسۍ اَسہِ گُزٲرِش، سُہ یی اَسہِ تِمن مرحلن منٛز بچاو۔ آز چھُ شبِ اربعین۔ زانان چھِو، مختلف روایات چھِ۔ بعضے چھِ لیکھان، آز چھِ وٲتمٕتۍ کربلا اہلِ بیت اطہار علیہم السلام۔ آز چھُ ووتمُت جابر بن عبداللہ انصاری، یعنی 21 ماہِ صفر کربلہٕ کِس سرزمینس پٮ۪ٹھ۔ تتہِ پتہٕ وٲتۍ اہلِ بیت علیہم السلام۔ چاہے کوفہٕ پٮ۪ٹھ وٲتۍ کربلا یا شام پٮ۪ٹھ وٲتۍ کربلا، مختلف روایات۔ مگر بیٛاکھ روایت اکھ، بیٛاکھ روایت چھِ، أزۍ چھِ وٲتمٕتۍ اہلِ بیت مدینہ۔ مگر یہِ کُہُنٛد سفر؟ یہِ کوٗ وٕنکیٚنَس سفرس منٛز؟ دَپان جناب فاطمہ زہرا صلوات اللہ علیہا چھِ ارشاد فرماوان، بابنہِ رحلت پتہٕ، صبت علی المصائب لو انہا صبت علی الایام صرن لیالیا۔ یعنی میانہِ بابہٕ، ژےٚ پتہٕ پیٚیَن تیٖتۍ مُصیٖبت، اگر دۄہن پٮ۪ٹھ پیٚن، رٲژ گژھِ نہٕ۔ اگر روشن دۄہن پٮ۪ٹھ پیٚن، سیاہ رٲژ منٛز گژھِ تبدیٖل۔ ییٖتۍ مُصیٖبت یِنہٕ باوجوٗد تہِ پیٚو نہٕ اُم المصائب تس ناو۔ فاطمہ زہراہس پیٚو نہٕ اُم المصائب ناو۔ زانان چھِو، اُم المصائب کس پیٚو ناو؟ اکھ روایت۔ دپان اکہِ دۄہ اوس جناب پیغمبر رحمت صلی اللہ علیہ وسلم تشریف تھٲوِتھ مسجد نبویس۔ نمازِ صبح پتہٕ گٔے فارغ۔ تعقیباتس منٛز، ذکرِ خدایس منٛز، تلاوتِ قرآنس منٛز چھِ مشغول۔ واریاہ وقت ییٚلہِ گوٚو، اصحاب آے در خدمتِ حضور اقدس صلی اللہ علیہ وآلہ، عرض کوٚرُکھ، یا نبی صلی اللہ علیہ وآلہ، کیٛاہ وجہ چھُ؟ واریاہ وقتا گوٚو، آفتاب چھُنہٕ کھسان۔ کیٛاہ وجہ؟ آز گوٚو طول آفتاب کھسنس۔ دوٚپُس، معلوم سپُد، حضرت جبرائیل آو۔ حضرت جبرائیل گوٚو نازل۔ دپان، پیغمبر خدایس پٮ۪ٹھ کیٛاہ تام شک۔ پیغمبر خدایَن اوٚن امیر المومنین ناد دِتھ۔ دوٚپنَس، یا علی، تُہۍ گٔژھتو گرٕ۔ گرٕ نیٖتو تشریٖف۔ اما کیٛازِ؟ دوٚپنَس، اَتہِ چھِ جناب زینب تلاوتس منٛز مشغول۔ جناب زینب علیہ السلام چھِ قرآن پران، مگر تس چھُ سرِ مبارکس پٮ۪ٹھ رِدا پیومُت۔ آفتاب چھُ حیا کران۔ آفتاب دپان، بہٕ کھسہٕ نہٕ۔ آفتاب دپان، بہٕ کھسہٕ نہٕ تیٖتِس کالس۔ مگر سۄ جناب زینب، اَسہِ کِتھ پٲٹھۍ گوٚو بازرَس منٛز؟ اَسہِ کِتھ پٲٹھۍ شام کِس دربارَس منٛز؟ اگر نہٕ تکلیف گژھِ، بہٕ آسہٕ نہٕ۔ اَسہِ ؤنۍتو، سخ تریٖن ظُلُم کَتہِ اوس؟ فرمووُکھ، کانٛہہ ظُلُم اوس؟ یا امام، کیٛاہ کربلُک ظُلُم اوسا کم؟ علی اکبر سُنٛد جگرِ مُبارکس نیزٕ ظُلُم اوسا کم؟ حضرت عباس سٕنٛز شہادت ٲسا کم؟ امام حسینُن پارٕ پارٕ بدن آسُن اوسا کم؟ فرماوان، حق بجانب اوس سورُے، مگر اکھ گوٚو زخمِ شمشیر، مگر بیٛاکھ گوٚو زخمِ زبان۔ یُس شامس منٛز زخمِ زبان اوس لگان، تَتھ برابر اوس نہٕ کانٛہہ مُسلمان۔ بیٚیہِ ییٚمہِ ساتہٕ نظر پیٚیو، دربارِ شامس منٛز جناب زینب سُنٛد گۄڈٕنیتھ آسُن۔ ییٚلہِ ووت۔ سیدا، وَن کَتھ بٮ۪مار کربلا۔ وَن بیٚیہِ، کَتھ بٮ۪مار کربلا۔ برونٛہہ برونٛہہ پکان کٔشیٖرِ جزلم، کٔشیٖرِ جزلم دِوان صدا۔ اے مدیٖنہٕ کیو لوٗکو، اے اہالیانِ مدیٖنہٕ، وۄنۍ نہ روٗزٕو نہٕ مدیٖنہٕ تُہٕنٛز جاے، کیٛازِ امام حسینس ترٛٲو۔ مگر جناب اُمہِ کلثوم کیٛاہ فرماوان؟ یا مدینۃ جدنا لا تقبلینا۔ اے سٲنِس سٕنٛدِ مدیٖنہٕ، وۄنۍ پتہٕ کر تہٕ اَسہِ قبوٗل، وۄنۍ روٗد نہٕ اَسہِ مدیٖنس لایق۔ تِکیٛازِ ییٚمہِ ساتہٕ یورٕ درٛایے، کَمہِ حشمتہٕ درٛایے؟ گۄڈٕ اوس حضرت عباس سوار کران اَسہِ۔ کیٛاہ وَنان امام زین العابدین؟ کَمہِ حالہٕ پَکان؟ مےٚ ٲس نا ہمراہ پننہِ پۄپھِ۔ مےٚ ٲس اَکہِ ناوٕ سکیٖنہ ہمراہ۔ أکسٕے رَنہِ منٛز اوس پَتہٕ۔ یزدس نِش۔ قبر نالے۔ مگر کیٛاہ وَنان؟ کیٛاہ وَنان؟ دَپان، میٛانہِ بَڑِ بَب، عالمَس گوٚو کَہہ والا۔ مگر میٛانہِ بَب، میٛانہِ بَڑِ بَب، میٛانہِ بَب گوٚو آرام۔ بَڑِ بَب، بَڑِ بَب۔ مگر تُہۍ کٔرِو پانہٕ لٮ۪ل۔ تٔمۍ سُنٛد عرض اوسُس کران، تٔمِس پیوٚو ناو اُم المصائب۔ ییٚمہِ ساتہٕ یہِ کاروان مدیٖنَس منٛز، مدیٖنہٕ کیو لوٗکو بوٗز، امام زین العابدین آو پننہِ پٲٹھۍ۔